دِیَم نا بالہِ دیٖدار، یِیَم نا سومدن وار، دِیَم نا بالہِ دیٖدار۔ مےٚ للوون عشقُنُے نار، دِیَم نا بالہِ دیٖدار۔ مےٚ للوون عشقُنُے نار، دِیَم نا بالہِ دیٖدار۔ مےٚ گوم دِل تمبلٲوِتھ، ژوٚلُم ارمان تھٲوِتھ۔ بہٕ چھُس نا لول بیمار، دِیَم نا بالہِ دیٖدار۔ بہٕ چھُس نا لول بیمار، دِیَم نا بالہِ دیٖدار۔ وٕچھن کرٕ خوٗبصوٗرت، دِلس ژَلی ہم کدوٗرت، توے بالہِ چھُم نہٕ قرار، دِیَم نا بالہِ دیٖدار، توے بالہِ چھُم نہٕ قرار، دِیَم نا بالہِ دیٖدار۔ چھُ چاوان مَے عرفان، کینٛہہ مس گٔے، کینٛہہ چھِ دیوان، کینٛہہ کھسہٕ تہٕ در انتظار، دِیَم نا بالہِ دیٖدار، کینٛہہ کھسہٕ تہٕ در انتظار، دِیَم نا بالہِ دیٖدار۔ ولو للہٕ وتھ کۄچھے بو، بہٕ پاین سروندیو، مےٚ گوٚمُت زایہِ لۄکچار، دِیَم نا بالہِ دیٖدار۔ مےٚ گوٚمُت زایہِ لۄکچار، دِیَم نا بالہِ دیٖدار۔ بہٕ نعمت خاص شیرس، بہٕ وارے پانہٕ پٲرس، وٕچھن کرٕ آدنُک یار، دِیَم نا بالہِ دیٖدار۔ وٕچھن کرٕ آدنُک یار، دِیَم کرٕ بالہِ دیٖدار۔ ازہا لوٚگمُت عشقُن سوز، ژٕ رجبو کن دِتھ بوز۔ ازہا دی سارنٕے تار، دِیَم نا بالہِ دیٖدار۔ ازہا دی سارنٕے دِیَم نا بالِ دیٖدار۔ بہٕ چھُس نا لول بیمار، دِیَم نا بالِ دیٖدار۔ ذوی الاحتشام، مہمانانِ گرامی قدر، عزیز بزرگو، نوجوان دوستو، پردہ نشین اسلامی ماجو بیٚنیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاكم الله خير الجزاء فأحسن الجزاء، أسعدكم الله في الدارين۔ اللہ تعالیٰ ہس کُن بے حد حمد و ثنا، ییٚمۍ پاک عظمت وٲلۍ، شانہٕ وٲلۍ پروردگارن اسہِ سارنٕے یتھ عظیم الشان نکاح مجلس اندر جمع گژھنُک توفیق رفیق عطا کوٚر۔ حمد و ثنا پتہٕ بٔنِن لاتعداد درود و سلام بر ذاتِ آقائے نامدار، تُہنٛدِس تہٕ میٲنِس دِلکِس قرار، چشمن ہٕنٛدِ شہجار، احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس ذاتِ بابرکتس پٮ۪ٹھ، یس سٕنٛدِس عشقس، محبتس، لولس اندر أسۍ سٲری جمع سپدی۔ بہرحال، نکاح مجلس اندر چھِ مختصر کینٛہہ گزٲرشات آسان کرٕنۍ۔ زیادٕ زیوٗٹھ تبلیغ یا وعظ پرنٕچ چھنہٕ وٕنکیٚنس کٕہٕنۍ تہِ ضروٗرت تہٕ وقت۔ البتہ مختصر عرض کرٕ امہِ موٗجوٗب اکھ نکاح خوان یا نکاح پرنہٕ کہِ حیثیت تُہنٛدِس خدمتس اندر عرض گزار۔ تہٕ گۄڈٕ چھِ اسہِ ییٚمہِ چیٖزٕچ خوشخبری کہِ عنایت حسن چھُ پانہٕ دیٖندٲری سۭتۍ وابستہٕ۔ تۄہہِ آسہِ وُنی وُچھمُت، مہراز کہِ دۄہ یُس مہراز یِوان چھُ، تٔمِس چھَنہٕ بِچٲرِس آسان تھارٕے، گۄڈٕ رُکان، مےٚ مال ترٛاونا، مےٚ باقٕے چیٖز کَرنا، مےٚ کیٛاہ کَرن۔ اور اکھ وُچھوٕ تۄہہِ، یِمو پرنو نمازِ عشاء تہِ پانے، بیٚیہِ بہتریٖن اندازس منٛز، الحمدللہ۔ مےٚ باسان، یہِ چھُ دوٚیِم ٹٔرٕن مےٚ، ییٚلہِ مےٚ مہرازس پٔتۍ کِنۍ چھِ نماز پٔرمٕژ۔ اصل اوسُس مےٚ، بہٕ چھُس سفرس منٛز، تہٕ سفر یُس آسہِ، تٔمِس چھَنہٕ مکمل نماز ژۄن رکعتن ہٕنٛز آسان اجازت ایز امام، مگر اگر سُہ پٔتۍ کِنۍ پرِ مقتدی بٔنِتھ، تیٚلہِ ہیٚکہِ نہٕ سُہ دۄنہِ پٮ۪ٹھٕے سلام پھِرِتھ کینٛہہ، تٔمِس چھِ امام سٕنٛز اتباع کرٕنۍ ضروٗری۔ توے موٗجوٗب کریو مےٚ عرض تہٕ یِمو کوٚر سٲنِس عرضس لبیک تہٕ یِمو پرنٲے نماز، الحمدللہ۔ تہٕ یِم چھِ گۄڈٕ پانے اللہ تعالیٰ ہن کٔرمٕتۍ دیٖندارٕے، یِمن کانٛہہ کتھ ونٕنۍ چھِ سٲنۍ، مےٚ باسان، بے ادبی، مگر امہِ پتہٕ تہِ یتھ مجلسہِ منٛز آسہِ میٲنۍ پٲٹھۍ کانٛہہ کم علم تہِ، اگر تٔمِس نِش یہِ کتھ اسلامٕچ واتہِ، یہِ چھُ ثوابٕچ کٲم۔ تِکیازِ حدیث پاکس منٛز چھُ نبی رحمتو فرموو صلی اللہ علیہ وسلمو، یُس میون کلام بیٚیِس تامتھ واتنایہِ، اللہ تعالیٰ چھُ تِہنٛدِس رویس تر و تازہ تھاوان۔ تر و تازُک معنی چھُ أمۍ سُنٛد یہِ جسم، أمۍ سُنٛد یہِ روے چھُ چمک وول بنان۔ تہٕ أسۍ تہِ تھاوو اُمید یِہے، نتہٕ چھُ تۄہہِ یہِ تہِ بوٗزمُت، بلغوا عنی ولو آیہ، واتنٲیِو اگر تۄہہِ اَکہِ آیتٕچ تہِ خبر آسہِ۔ تہٕ مختصرٕے روزِ عرض، ییٚمہِ ساتہٕ نکاحٕچ مجلس منٛز چھِ آسان، یہِ چھِ رحمتٕچ مجلس۔ تہٕ تۄہہِ تہِ کرٕ بہٕ عرض، اگر 2 منٹن اگر ژھۄپہٕ کٔرِو تہٕ بہتر روزِ تُہنٛدِ خٲطرٕ، نتہٕ اگر ضروٗری کانٛہہ کتھ چھِ، اب بہرجا سنتے ہو، پرواے چھُنہٕ کینٛہہ۔ مگر مجلس نکاحس منٛز چھُ رحمتس امیدوار گژھنہٕ خٲطرٕ حضور علیہ الصلوۃ والسلامن ہُنٛد حدیث ضروٗری یاد تھاوُن۔ نبی کریمو فرموو صلی اللہ علیہ وسلمو، نکاح مجلس چاہے مسجد منٛز گژھِ، چاہے گرِ گژھِ، ییٚتٮ۪ن تہِ نکاح کرنہٕ یی، اللہ تعالیٰ سٕنٛز رحمت چھِ اتھ مجلس آسان وسان۔ تہٕ أسۍ تہِ تھاوو اُمید، انشاءاللہ، اَسہِ کٔرِن تتھ رحمتس اُمیدوار۔ البتہ اَمہِ پتہٕ یۄس مےٚ دوٚیِم کتھ چھِ عرض کرٕنۍ، یہِ چھَنہٕ کانٛہہ لۄکٕٹ تہٕ معموٗلی عمل کینٛہہ۔ یِتھ پٲٹھۍ زن سانیو لڑکو یا کوریو چھُ تھوٚومُت نکاح یاد، یہِ ہسا چھُ انجوائمنٹ، یہِ ہسا چھُ کھیل تماش دیُن۔ اگر یہِ دوستو کھیل تماش آسہِ ہا، تیٚلہِ آسہِ ہا نہٕ اَمیُک تذکرٕ کوٚرمُت اللہ تعالیٰ ہن قرآنِ مجیدس منٛز کینٛہہ۔ اگر یہِ گِنٛدن تماشہٕ آسہِ ہا، تیٚلہِ آسہِ ہا نہٕ اَمیُک تذکرٕ رسوٗلِ نازنیٖن علیہ السلامو کوٚرمُت پننہِ دہانِ پاک سۭتۍ کینٛہہ۔ یعنی اَمہِ سۭتۍ چھُ اَسہِ سمجھ تران، اتنی بڑی ہستیوں نے جب اس نکاح کو قرآن اور حدیث میں بیان کیا تو اس سے سمجھ آتا ہے کہ یہِ نکاح آسہِ نہٕ معموٗلی کانٛہہ عمل کینٛہہ۔ اور اگر تُہۍ قرآنس پرٛژھِو، تِم چھِ فرماوان، لِتَسْكُنُوا إِلَيْهِ، یا یۄس یہِ خانٛدارِنۍ ژےٚ چھے عنایت صٲبا، یہِ چھِ چانہِ خٲطرٕ سکوٗن۔ ییٚلہِ تُہۍ وۄنۍ حدیثس پرٛژھِو، رسوٗلِ نازنیٖنو فرموو صلی اللہ علیہ وسلمو، یہِ لڑکی ییٚمہِ ساتہٕ أمِس باگٕنۍ چھِ یِوان نیک سیرت خاتوٗن، أمۍ سُنٛد نصف ایمان چھُ اَمی ساتہٕ مکمل کران ذاتِ پاکِ حضرتِ اللہ۔ گوٚو نیک خاتوٗن باگٕنۍ یِنۍ چھِ أکِس مردٕ سٕنٛدِ خٲطرٕ قٕسمتٕچ کتھ۔ قٕسمتٕچ کیٛازِ چھِ؟ تِکیٛازِ نبی کریٖمو فرموو صلی اللہ علیہ وسلمو، اَمہِ سۭتۍ چھُ أمۍ سُنٛد نصف ایمان گژھان مکمل۔ ییٚمہِ سۭتۍ نصف ایمان مکمل گژھِ، سۄ چھَنا رحمتٕے۔ بہٕ کرٕ عرض، فرمووُکھ، نصف ایمان چھُ تۄہہِ باقین تمام عملن منٛز ژھانڈُن۔ نصف چھُے ژےٚ پننہِ خاندارنہِ سۭتی مکمل سپدان، مگر شرط تھٲیِس، یہِ گژھِ آسٕنۍ نیک۔ نیک میٖنز گوٚو، یہِ گژھِ صُبحن سُلہِ سُلہِ نماز پرنہٕ خٲطرٕ وۄتھٕنۍ۔ یہِ گژھِ قرآن مجیدس تلاوت کرن واجنیو منٛز آسٕنۍ۔ أمِس گژھِ نبی پاک علیہ الصلوۃ والسلامن ہٕنٛدِس اسوہ طریٖقس پٮ۪ٹھ زندگی گُزارنُک طریٖقہٕ آسُن۔ أمۍ سٕے فرمووُکھ نیک۔ ییٚمِس یِژھ ہِش خاندارِنۍ باگٕنۍ یی، أمِس مردس چھُ نصف ایمان گژھان مکمل۔ تہٕ الغرض بہٕ کرٕ ییٚتہِ پٮ۪ٹھ شروع۔ عنایت حسن صٲبس گٔے 400 عٲیِد یہِ ایجاب قبوٗل کرنہٕ سۭتۍ، یُس أمۍ وۄنۍ ووٚن، مےٚ حض چھُ قبوٗل، مےٚ حض چھُ قبوٗل، مےٚ حض چھُ قبوٗل۔ یہِ چھُنہٕ صرف وَنان، مےٚ حض چھُ قبوٗل یُتُے یوت کینٛہہ۔ وٕچھِو، یہِ کَتھ کَتھ چھُ وَنان قبوٗل۔ دَپان، أمِس اگر پَلو آسن اَنٕنۍ، وۄنۍ حض چھُس تَمیُک ذِمہٕ دار بہٕ۔ تٔتھۍ چھُ یہِ وَنان، مےٚ حض چھُ قبوٗل۔ اَہَن حض، دوٚیِم، نبی پاکو فرموو صلی اللہ علیہ وسلمو، لاگکھ یہِ پانَس تہِ أنۍزِ أمِس تہِ۔ دوٚیِم، فرمووُکھ، یہِ پانَس کھٮ۪کھ چٮ۪کھ تہِ أنۍزِ پننہِ، تہِ کھٮ۪نٲیزٮ۪ن پنٕنۍ خاندارِنۍ تہِ۔ ترٛیٚیِم، ییٚتٮ۪ن پانَس بٔسکِندار روزکھ، تہٕ دِزِ پننہِ، تَتٮ۪ن تھٲیزٮ۪ن پنٕنۍ خاندارِنۍ تہِ۔ ژوٗرِم اہم حق، أمۍ سٕنٛدۍ جٲیِز سٲری خواہشات گژھن ژےٚ نِش پوٗرٕ گژھٕنۍ۔ اَوَے فرموو رسوٗلِ اکرمن صلی اللہ علیہ وسلم، اگر تُہۍ تہِ پٔرِو صلی اللہ علیہ وسلم، اَمہِ سۭتۍ گژھِوٕ درود شریف سۭتۍ 10 رحمت حٲصِل۔ نبی پاک علیہ الصلوۃ والسلامو فرموو، "ان اکمل المؤمنین ایمانا"، فرموو، کٲمِل مومن چھُ سُہ۔ ناراض گٔژھزیو نہٕ کینٛہہ، ییٚتہِ چھِ کٲمِل وَنان تٔمِس، ییٚمِس میٛٲنۍ پٲٹھۍ ٹٲچ آسہِ تھٔز، بیٚیہِ آسٮ۪س دٲڑ زیٖٹھ، بیٚیہِ آسٮ۪س چۄنٛگہٕ لٲگِتھ، بیٚیہِ دستار لٲگِتھ، یا بیٚیہِ آسہِ نٮ۪مازِ وٮ۪مازِ گژھان، دَپان، یہِ چھُ مُکمل مومن۔ مگر نبی صٲب علیہ السلامو یِمن ووٚن، تُہۍ چھِو مُکمل مومن، بہٕ کرٕ تِم عرض۔ عنایت صٲب تھٲوِ سۄ کَتھ یاد۔ میٛٲنۍ نبیَن فرموو، مُکمل مومن چھُ سُہ۔ حضرت کُس؟ دوٚپُن، ییٚمِس زٕ چیٖز آسن۔ گۄڈٕنیُک فرمووُکھ، الطفہم باہلہ، یہِ آسہِ پننہِ خاندارنہِ سۭتۍ محبت کران۔ ییٚتہِ اگر کانٛہہ خاندارنہِ سۭتۍ زیادٕ پہن محبت کرِ، تٔمِس چھِ کٔشیٖرِ منٛز وَنان، یہِ گوٚو زنان موٚت۔ زنان موٚت کیٛازِ چھِس وَنان؟ دَپان، أمِس چھُنہٕ أمِس زنانہِ بغٲر وَسنٕے۔ أمِس گژھِ نہٕ وَسنُے۔ یِہوٚے چھُ اِسلام تہِ یَژھان، چھُنہ یَژھان؟ أمِس گژھِ نہٕ اَمہِ بغٲر سرٛیٚہہ وَسنُے، تی چھُ اِسلام تہِ یَژھان۔ اور اگر ییٚتہِ زیادٕ پہن کانٛہہ گرے بیٚہہِ، مطلب، کٲم کٔرِتھ، باقٕے چیٖز کٔرِتھ، تٔمِس تہِ چھِ پَنٕنۍ یار دوس دِوان پامہٕ پَتہٕ۔ شاید آسِوٕ نہٕ تۄہہِ بوٗزمُت یہِ کینٛہہ، تہٕ اگر بوٗزمُت آسِوٕ، تیٚلہِ لَگِوٕ پَتہ۔ یعنی اَمہِ سۭتۍ تَریو تۄہہِ سمجھ، نبی علیہ السلام فرماوان، أمِس ہسا گژھِ پننہِ خاندارنہِ ہُنٛد آسُن محبت۔ گوٚو، محبت آسہِ نا تٔمۍ سٕے، یُس أمِس سۭتۍ اٹریکشن آسہِ تٔمۍ سٕے، یُس نبی پاکن ژور، یہِ ہسا چھُ کٲمِل مومن۔ حضرت دوٚیِم فرمون، واحاسنکم اخلاقا، أمِس آسہِ مزاج نرم۔ ییٚمِس مزاج آسہِ نرم، بیٚیہِ آسٮ۪س خاندارنہِ ہُنٛد محبت۔ أمِس ووٚن میٲنۍ نبیَن صلی اللہ علیہ وسلم، دوٚپنَس، ژےٚ چھُے ایمان مکمل۔ اَمہِ پتہٕ کرٕ بہٕ بیٛاکھ عرض۔ حدیث چھُ یُتھُے، صرف چھُس الفاظن منٛز أکِس جایہِ، تِکیٛازِ یَتھ أکِس چھِ کران عائشہ صدیقہ روایت، ہۄتھ چھُ کران ابو ہریرہ روایت رضی اللہ عنہ۔ وٕچھِو حدیث کیٛاہ چھُ۔ میٲنۍ نبیَن فرموو، ان اکمل المؤمنین ایمانا، کامل مومن چھُ سُہ، ییٚتٮ۪ن بدلووُن، دوٚپُن، احاسنکم اخلاقا، ییٚمِس مزاج آسہِ نرم، وخیارکم لنسائہم، مگر أمِس آسہِ پننہِ خاندارنہِ سۭتۍ سلوٗک رٕتۍ، یہِ آسہِ پننہِ خاندارنہِ سۭتۍ وۄتھان بیٚہوان بہتر اندازس اندر، ییٚمِس یِم زٕ صفت آسن، حضور فرماوان، یہِ چھُ مکمل مومن۔ اوے کرٕ بہٕ ژوٗرِم حدیث پیش۔ میٲنۍ نبیَن فرموو، عنایت صٲب تھاو یاد، صلی اللہ علیہ وسلم فرمووُکھ، سُہ مرد چھُ مےٚ واریاہ دُنیاہَس منٛز پسند، مگر تِمو مردو منٛز چھُ مےٚ ساروٕے کھۄتہٕ زیادٕ سُہ مرد پسند۔ حضرت کُس حض؟ دوٚپُن، ییٚمِس پننہِ خاندارنہِ سۭتۍ آسن رٕتۍ سلوٗک۔ حضرت کیٛازِ؟ فرمووُکھ، انا خیر لأہلی، پننٮ۪ن گھر واجنٮ۪ن سۭتۍ چھُ رُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ گویا نبی پاک علیہ الصلوۃ والسلامن ہٕنٛدیو احادیثو سۭتۍ چھُ اَسہِ سمجھ تران کہِ خاندارنہِ سۭتۍ محبت کرُن چھُنہٕ زنان موٚت کینٛہہ، بلکہِ خاندارنہِ سۭتۍ محبت کرُن چھُ آیینِ اسلام۔ اور یہِ دعوت چھُ دِوان اَسہِ ساروٕے عظیٖم داعیو منٛز عظیٖم داعی، یُس ہدایت یتھ کائناتس ہٮ۪تھ آو، حضرت رسول کائنات صلی اللہ علیہ وسلم۔ تو دوستو، اگر بہٕ عرض ییٚتٮ۪ن کرٕ، گوٚب گژھِ نہٕ تۄہہِ یہِ گژھُن کینٛہہ۔ کینٛہہ۔ خاندارنہِ سۭتۍ محبت کرُن، أمِس سۭتۍ وۄتھُن بِہُن، تٔمِس سۭتۍ نرم مزاجی منٛز پیش یُن، یِہوٚے چھُ أکِس مہراز سٕنٛز، یِہوٚے چھُ أکِس خاندر کٔرمٕتِس لڑکہٕ سُنٛد شیوا۔ یہِ گژھِ یِمنٕے اندازس منٛز آسُن۔ اور اَمہِ پتہٕ کرٕ بہٕ عرض، سۄ روزِ میٲنۍ گُزٲرِش بیٚیہِ عنایت صٲبسٕے۔ بہٕ چھُس یہِ حدیث ہر کُنہِ جایہِ پران، تِکیازِ عنایت صٲب چھُ پانہٕ تہِ دیندار، أمِس گژھِ یہِ پتہ آسٕنۍ۔ حضورو فرموو، "Women are created from a rib." خاتوٗن چھِ آمٕژ بناونہٕ ہجہِ لرِ کانہِ۔ If you are straighten them, they will be broken. اگر تُہۍ یِم یٔژھِو سیوٚد کرنہِ، یِم کیٛاہ سا پھٕٹن۔ اچھا، اَمہِ چیٖزُک معنی اگر تۄہہِ کٲشِر پٲٹھۍ بہٕ وَنو، میون نبی چھُ دَپان، یہِ ہسا آیہِ ہجہِ لرِ کانہِ بناونہٕ۔ اعجاز صٲب تہِ دَپہِ پننہِ خۄد غرضی موٗجوٗب، میٲنۍ بیٚنہِ ہِش بنہِ نہٕ کاکپورس منٛز کٕہٕنۍ۔ أمۍ سُنٛد باب صٲب محمد صدیق تہِ وَنہِ، میانہِ کورِ ہِش بنہِ نہٕ کاکپورس منٛز۔ ہاں، یہِ آسہِ کردار رٕژ، باقٕے چیٖز رٕژ، مگر یِم زٕ چیٖز چھِ ہر کٲنٛسہِ کورِ اللہ تعالیٰ ہن تھٲومٕتۍ۔ کیٛاہ کیٛاہ؟ حجر تہِ چھُ أمِس منٛز تہٕ ترٛۄشر تہِ چھُ أمِس منٛز۔ اَوَے چھُنہٕ دُنیاہَس منٛز کانٛہہ زنانہِ پوٗشمُت۔ تُہۍ تہِ چھِو نا مٔنٛزۍ دَپان، اگر PM تہِ آسہِ اِنسان، تیٚلہِ تہِ چھُ سُہ خاندارنہِ نِش آسان زیٖرو۔ یہِ کیٛازِ چھِو تُہۍ وَنان؟ رِوایتَن اندر چھُ آمُت، یہِ ہسا چھِ ۂج تہِ اورَے، یہِ چھِ ترٛوٚش تہِ اورَے۔ ؤنِو، لڑکن چھِ آسان ۂج کِنہٕ سیوٚد؟ ۂجی چھَنا؟ اچھا، لڑکن چھِ آسان ترٛوٚش کِنہٕ نرم؟ وۄنۍ چھُ وَننَے، تۄہہِ تہِ ما چھُو گرِ یِہوٚے معاملہٕ؟ اَوَے چھُنہٕ تُہۍ کَتھ کران کِہیٖنۍ۔ چھَنا آسان ترٛوٚش تہِ؟ یہِ چھِ ترٛوٚش تہِ تہٕ ۂج تہِ۔ وۄنۍ ؤنۍ تو مےٚ، عنایت صٲبَس کوتاہ چھُ پانہٕ ۂلِس سۭتۍ روزُن، کوتاہ چھُ ترٛوٚشِس سۭتۍ روزُن؟ اور یُس اَتھ ترٛوٚشِس تہٕ ۂلِس مُکمل واتہِ، اس کی زندگی پائیدار رہتی ہے، اس کی زندگی بہتر رہتی ہے۔ ہموار زندگی چھِ تٔمۍ سٕے مردس، ییٚمِس ژور چیٖز آسن: love, affection, peace and harmony. ییٚمِس یِم ژور چیٖز حٲصِل گٔے، سُہ چھُ پننِس نکاحس منٛز کامیاب۔ باقٕے گٔے سٲری۔ مےٚ کیٛاہ گٔیا؟ بہٕ اوسُس وۄنۍ لنچ پٮ۪ٹھ بُلبُلٕے۔ یہِ چھُ وُنہِ وَنان، بہٕ چھُس لنچ، ژٕ کر چھُے پتہٕ اَمہِ پٮ۪ٹھ بۄن وَسُن؟ اَوَے موٗجوٗب کَرٕ بہٕ گُزٲرِش۔ کیٛازِ ووٚن میٲنۍ نبیَن، "یا معشر الشباب، من استطاع منکم الباءة"، او جوانو، تۄہہِ منٛز ییٚمِس طاقت آسہِ، تٔمِس پَزِ، "فلیتزوج"، تٔمِس پَزِ نکاح کَرُن۔ اَتٮ۪ن چھا طاقتُک معنی بنگلہٕ؟ اَتٮ۪ن چھا طاقتُک معنی بٔڑ بار گٲڑۍ؟ اَتٮ۪ن چھا طاقتُک معنی یہِ گژھِ آسُن بوٚڑ بار مُلٲزِم؟ نہ، نہ۔ حضور علیہ السلامن اگر یِمن چیٖزن ہُنٛد تذکرٕ کرے، تیٚلہِ وَنہِ ہا نہٕ یہِ کَتھ کینٛہہ۔ دوٚپُن، "وَإِن لَمْ يَسْتَطِعْ"، اگر نہٕ تۄہہِ طاقت آسِوٕ، "فَعَلَيْكَ بِالصَّوْمِ"، تیٚلہِ تھٲیِو روزٕ۔ ؤنِو، اَتٮ۪ن کَمہِ چیٖزُک چھُ وۄنۍ؟ نفسٲنیت کنٹرول، جہل پنُن کنٹرول، اور یورٕ امن تہٕ امٲنی تہٕ محبت سان پیش یُن۔ اہن حض، کیٛازِ؟ فرمووُکھ، اگر تُہۍ خانٛدر کٔرِو، زٕ چیٖز میلنو۔ "فَإِنَّهُ أَغَضُّ لِلْبَصَرِ"، خانٛدرٕ سۭتۍ گژھنو چشمہٕ صاف، "وَأَحْصَنُ لِلْفَرْجِ"، اَمہِ سۭتۍ گژھِوٕ شرم گاہ پاک۔ بہٕ کرٕ عنایت صٲبس گُزٲرِش ییٚتی، طاقتُک معنی چھُ اَتٮ۪ن پوٹینشل، یا ؤنِہُس پیشنس۔ کۭژاہ برداشت چھُے ژےٚ؟ اگر ژےٚ خانٛدارِنۍ زیٖر زیٖر کری، ژٕ کوتاہ ہیٚککھ أمۍ سُنٛد ژٲلِتھ؟ اگر یہِ طاقت ژےٚ حٲصِل چھُے، گژھ کر نکاح۔ اگر نہٕ یہِ طاقت حٲصِل چھُے، تیٚلہِ پزی نہٕ ژےٚ اَتھ مردٕ پاٹہِ منٛز زنٛگ لگاوٕنۍ۔ یہِ چھُے ژےٚ ضروٗری کرُن۔ اور ہر کانٛہہ مرد یُس تہِ تۄہہِ منٛز آسہِ، اگر تۄہہِ کانٛہہ سمکھیو، پتہٕ دٔپِو، "کیٛاہ حض، ژےٚ کیٛاہ چھُے باسان؟ مےٚ اوس نکاح کرُن، چٲنۍ راے کیٛاہ؟" میانہِ کنہِ چھُ باخۄدا، تُہۍ دِیوا کٲنٛسہِ مشورٕ سان نکاح کرنُک؟ پوٚز ؤنِو، پوٚز۔ زٕہٕنۍ دِیِو نہٕ تُہۍ نکاح، کیٛازِ تۄہہِ چھُو پنٕنۍ ہن وٕچھمٕژ۔ مگر تۄہہِ چھُو نہٕ پانہٕ توٚگمُت تٔمِس خانٛدارنہِ سۭتۍ زندگی بسر کٔرمٕژ۔ تَوَے موٗجوٗب چھُو تۄہہِ یِم مسلہٕ گژھان۔ نتہٕ وٕچھِو تُہۍ خبر کۭتٮ۪ن ہٕنٛدۍ چھِ رِشتہٕ تِم، یِم زن مُکمل رِشتہٕ چھِ، یِم زن بہتریٖن رِشتہٕ چھِ۔ ؤنِو میانہِ کنہِ چھُ باخۄدا، نبی کریم علیہ السلامن ہٕنٛز کورِ تہٕ حضرت علی رضی اللہ عنہ سُنٛد نکاح، تیُتھ نکاح چھا کانٛہہ؟ اچھا، تِمن ہیوٗ جوڑ چھا دُنیاہس منٛز کُنہِ؟ مگر انہوں نے بھی اپنے آپ کو رسول اللہ علیہ السلام کے اسوہ حسنہ پہ چلایا، تب جا کر ان کا نکاح پائیدار اور مکمل ہوا۔ بہٕ کرٕ ٲخٕر کتھ یتھ بارس اندر، سۄ چھِ مےٚ عنایت صٲبس یہِ، یوٗت ژےٚ طاقت آسی برداشت، تمہِ کھۄتہٕ ہتھ گنہٕ زیادٕ کٔرۍ زِ، تِکیازِ یِمن ہُنٛد معاملہٕ چھُ الگ آسان، یِمن چھُنہٕ از تام ووتمُت کانٛہہ۔ یہِ ہر کٲنٛسہِ آیت چھِ قرآن پاکس منٛز، نبی پاک علیہ السلامس ییٚلہِ باسیو میانہِ خانٛدارنہِ تہِ چھِ امیٖری ژھانڈان، تُہۍ چھِو حض یہِ؟ "إن تردن الحياة الدنيا" پٔرۍزیو تُہۍ یورٕ گٔژھِتھ۔ ییٚلہِ تٔمِس باسیو یِم تہِ چھِ امیٖری ژھانڈان، نبی کریم علیہ الصلوۃ والسلام ووٚن یورے، دوٚپنَکھ، اگر تُہۍ امیٖری چھِو ژھانڈان، تیٚلہِ چھُ مےٚ رۄب وَنان، یِم ژھٕنُکھ سارے خانٛدارنہِ ترٛٲوِتھ۔ غُربتس منٛز چھِ زندگی گُزارٕنۍ رسول نازنینس صلی اللہ علیہ وسلم۔ یعنی تۄہہِ ترِ سمجھ، میون نبی علیہ السلام چھُ وَنان اَتہِ عائشہ صدیقہ رضی اللہ عنہا، عائشہ، تُہۍ چھِو وۄنۍ عمرِ منٛز لۄکٕٹۍ، تیٚلہِ دوٚپُن پننِس مٲلِس سۭتۍ کٔرۍ زِ گۄڈٕ مشورٕ۔ یِتھ پٲٹھۍ چھُ رۄب فرماوان، تُہُنٛد مشورٕ کیٛاہ چھُ تَتھ منٛز؟ سۄ آیہِ واپس، دوٚپُن، مےٚ کَتھ حض مٲلِس سۭتۍ مشورٕ کَرُن؟ بہٕ حض حض چھُس تُہنٛدِ زندگی پٮ۪ٹھ، مےٚ حض پان تُہنٛدِس خدمتس منٛز قبوٗل کوٚرمُت تُہُنٛد یہِ وجوٗد یا رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ اوے کرٕ بہٕ عرض، اَسہِ چھِ تھاوٕنۍ عنایت صٲبس ییٚتی جان، وٕنکی پتھ کُنٕے۔ تہٕ یوٗت نہٕ تیوٗت پیٚلہِ تۄہہِ پیشس پیش، تیوٗت چھُ تۄہہِ نرم روزُن۔ تِکیٛازِ نرم ییٚمِس تہِ مرد میلہِ، سُے مرد چھُ کامیاب تہٕ کامران پننِس رشتس منٛز۔ یُس معموٗلی مینگ وینگ چھُنہ ہاوان، تٔمِس چھُ، اوا، اَکہِ لَٹہِ گوٚو مےٚ آو فون اَکہِ دۄہ، فونس پٮ۪ٹھ ووٚن مےٚ لٔڑکن اَکہِ، دوٚپُن، ہے، اگر خانٛدارِنۍ چپاتھ لگایہِ، تَتھ کیٛاہ شریعتُک حُکم؟ مگر أمِس چھُ پتہ شاید مےٚ کوٚر کٲنٛسہِ یِتھَے پٲٹھۍ عام نفرس تہٕ یہِ وَن۔ مےٚ دوٚپُس، مسلہٕ یہِ، ژےٚ چھا یہِ پنُن کِنہٕ بیٚیہِ کٲنٛسہِ؟ ییٚلہِ پٔہر کھنٛڈ گوٚو، دوٚپُن، نہ، ژٕ مان پنُن۔ یعنی چپاتھ چھِ ؤژھمٕژ أمۍ سٕے۔ مےٚ دوٚپُس، ژٕ کیٛاہ چھُکھ پانہٕ کران؟ دوٚپُن، نہ حض، کُنہِ کُنہِ ساتہٕ چھُ شرارت کھسان، مےٚ تہِ لٲیِس۔ مےٚ دوٚپُس، ژےٚ آسٮ۪تھ 10 لٹہِ لٲگمٕتۍ، اَکہِ زَن رٔٹٕتھ ژےٚ تہِ، وۄنۍ کیٛاہ پرواے چھُ؟ اَتھ کیٛاہ شریعتُک حُکم؟ اگر شریعتُک حُکم وٕچھو، تیٚلہِ چھُ حدیثس اندر مفہوم کرٕ بہٕ عرض۔ میٲنۍ نبیَن فرموو، ترٛٮ۪ن دِمہٕ نہٕ بہٕ قیامت کہِ دۄہ دیٖدارٕے۔ گۄڈٕنیُک مدمن الخمر، یُس شراب چیٚیہِ۔ دوٚیِم عاق الوالدین، یُس مٲلِس ماجہِ ہُنٛد نافرمان آسہِ۔ ترٛیٚیِم فرموو، ییٚمۍ خانٛدارنہِ آسہِ بٕتھِس لویمُت۔ ییٚلہِ نہٕ حضوٗرن ہُنٛد دیٖدار میلہِ، نتہٕ اگر تُہۍ حدیث پٔرِو، مسلمس منٛز چھُ حدیث، بٕتھِس ژٔنٛڈ لایِنۍ چھنہٕ ہوٗنِس تہِ اجازت کینٛہہ۔ حدیث ہے رسول اللہ۔ ہوٗنِس جانورس چھُنہٕ اجازت بٕتھِس لاینس۔ پانہٕ لایَن 50، پتہٕ ییٚلہِ اورٕ وسان، پتہٕ دپان، اتھ کیٛاہ شریعت؟ نہ کِہیٖنۍ حُکم۔ اتھ چھُ یِہوٚے حُکم، ییٚلہِ ژےٚ رٹٮ۪تھ 50، ژےٚ دِژتھ 50، ژٕ تہِ رٹکھ۔ اصل حُکم چھُ اتھ یِہوٚے۔ نتہٕ گژھِ پننہِ خانٛدارنہِ ہٕنٛدِ محبتُک آسُن أکِس انسانس احساس۔ وٕچھِو کیٛازِ گژھِ آسُن۔ سۄ ونہٕ بہٕ عنایت صٲبس یِتھ پٲٹھۍ، ییٚمۍ مٲلۍ چھِ یہِ 20 ؤرین، 25 ؤرین، 30 ؤرین آسان رٔچھمٕژ۔ یِمو بایو چھُ آسان یہِ دۄد تہٕ دانہٕ رٔچھمُت۔ بٔڑ گٔژھِتھ چھِ یِم أکِس اجنبی انسانس دِوان، دپان چھُس، گژھ ژٕ گٔیکھ وۄنۍ فلٲنِس۔ امہِ پتہٕ گژھِ أمِس عنایت صٲبس یا کٲنٛسہِ تہِ مہرازس آسُن یہِ دٮ۪ماغس منٛز، مےٚ کِتھ پٲٹھۍ چھِ وۄنۍ یہِ زندگی أمِس سۭتۍ بسر کرٕنۍ؟ تِکیٛازِ کُنہِ دۄہ ما آسٮ۪س مٲلۍ سُنٛد پھیران۔ سُہ ووٚن ما حضرت فاطمہ الزہرا رضی اللہ عنہا۔ دپان کٔژ تام دۄہی دۄہی ٲس ونان حضرت شاہ ولایتس رسول خداے سُنٛد گرٕ گژھان۔ حضرت کیٛازِ؟ دوٚپنس، مےٚ چھُ مٲلۍ سُنٛد پھیران۔ اگر تۄہہِ سمجھ، تۄہہِ اگر تفسیٖر آسہِ پٔرمٕژ یا کُتبِ سیر آسن پٔرمٕژ، تواریٖخٕچ، میٲنۍ نبیَن بدلاونو کورِ ہُنٛد گرٕ۔ أکِس صحابیَس دوٚپُن، دوٚپنس، ژٕ رَٹ میٲنہِ کورِ ہُنٛد گرٕ، ژٕ دِ پنُن گرٕ تٔمِس۔ حضرت کیٛازِ؟ دوٚپنس، یہِ چھُ نزدیٖک یہِ گرٕ، مےٚ چھُنہٕ کورِ سۭتۍ زیادٕ مُلاقات گژھان تنہٕ ینہٕ پٮ۪ٹھ تٔمِس مےٚ خانٛدر کوٚر۔ بہٕ ہسا دارِ کِنۍ نیران، دروازٕ کِنۍ نیران، بہٕ ہسا پننہِ کورِ سۭتۍ مُلاقات کران۔ یعنی یہِ چھُ نبی کریم علیہ السلام اَسہِ ہیٚچھناوان۔ گویا اگر وۄنۍ کانٛہہ انسان آسہِ، عنایت صٲبس چھُ وٕنکیٚن یاد تھاوُن کہ اس کے ناز نخرے مجھے اٹھانے ہیں، اور تِمن سۭتۍ سۭتۍ پٔکِتھٕے ہیٚکہِ میٲنۍ زندگی بسر گٔژھِتھ بہتر۔ اور امہِ پتہٕ کرٕ بہٕ عرض، ییٚمِس بٲے سُنٛد، مٲلۍ سُنٛد، پۄپھِ ہُنٛد، ماسہِ ہُنٛد، تمام رشتہٕ دارن ہُنٛد، قبیلہٕ کرٛینیُک آسہِ دِلس اندر یہِ معاملہٕ۔ وٕچھ حض، کۭژاہ چھِ سیکرِفایس یہِ کوٗر کران، معاف کٔرۍزیو۔ یِم تُہۍ ؤنِو شاید یہِ چھُ اعجاز صٲبنہِ بدلہٕ، واللہ اگر بہٕ کٲنٛسہِ، بہٕ چھُس رۄب سٕنٛدِ بدلہٕ، یی أنۍتن مےٚ یور یا مت أنۍتن۔ اللہ تعالیٰ چھُ رزقُک ذمہٕ دار، نہ چھُ عنایت صٲبا، بہٕ چھُس نہٕ کٲنٛسہِ ہٕنٛدۍ کانٛہہ کینٛہہ۔ صرف چھِ ییٚمہِ موٗجوٗب ونان کہِ نبی صٲبن ووٚن نہٕ زٕہٕنۍ بہٕ چھُس مردن ہُنٛد مول، نہ ووٚنُن زانٛہہ بہٕ چھُس لڑکن ہُنٛد مول۔ ییٚلہِ تہِ ووٚنُن، دوٚپُن، انا ابو البنات، بہٕ چھُسو کورٮ۪ن ہُنٛد مول۔ تَوٕ موٗجوٗب چھُسے بہٕ عرض کران، اگر ژےٚ أمِس تگی مکمل محبتُک اکھ جامہٕ لاگُن، تیٚلہِ چھُ چانہِ زندگی اندر بہارٕے بہار انہِ پروردگار انشاءاللہ۔ ؤنِو، أمِس مٲلۍ سُنٛد مٔنٛزۍ پھیران، ماجہِ ہُنٛد پھیران۔ مےٚ چھِ واریاہ خانٛدار تِم وٕچھمٕتۍ، یہِ اگر تٔمِس موج ژورِ لٹہِ پانٛژِ لٹہِ فون کرِ، سُہ چھُ أمِس پتہٕ دپان، ہے، أمِس کیٛاہ ضروٗرت دۄہس 4، 10 لٹہِ فون کرِ؟ ارے، یہ 100 بار بھی کرے، آپ کو کون سی پریشانی؟ یہِ ہیٚکہِ 100 لٹہِ تہِ پننہِ ماجہِ سۭتۍ کتھ کٔرِتھ، یہِ ہیٚکہِ 100 لٹہِ پننِس مٲلِس سۭتۍ کتھ کٔرِتھ۔ تۄہہِ منٛز چھا کانٛہہ مرد تیُتھ، تۄہہِ یِم ییٚتٮ۪ن بوزان چھِ، یُس مےٚ 4 دۄہن کٲنٛسہِ ہٕنٛدِ گرِ دی بِہِتھ، 4 دۄہن، پتہٕ آسہِ 4 دۄہن منٛز أمِس بانہٕ چھلٕنۍ، پلو چھلٕنۍ، صُبحن چاے تہٕ دۄد تہٕ باقٕے چیٖز سورُے، بتہٕ وتہٕ رنُن۔ اکی دۄہ یی یہِ تنٛگ، أکسٕے کالس یی دۄہلہِ ژٔلِتھ، نتہٕ یی راتھ کیُتھ ژٔلِتھ۔ مگر یہِ کوٗر چھِ سٲرٕے پنُن گرٕ ترٲوِتھ أمِس لڑکس پٮ۪ٹھ پان چھپاونہِ گژھان۔ اور امی موٗجوٗب چھُ مےٚ عرض، عنایت صٲب تھایہِ امہِ چیٖزُک ساروی کھۄتہٕ زیادٕ خیال کہِ یوٗت أمِس بہٕ کرٕ۔ وٕچھِو، سۄے کوٗر چھِ گرِ ونان رٕژر، ییٚمِس پننہِ اتھ وٲرۍوِس منٛز چھُ بہتری باسان۔ اور سۄ چھِ پتہٕ گرِ ونان، دپان چھُس، بابا، مےٚ نہ باسیو نہٕ تتھ پٮ۪ٹھ بدل گرٕ، ینہٕ پٮ۪ٹھ بہٕ تور گٔیَس۔ یِتھ پٲٹھۍ مےٚ ییٚتہِ اوس عزت، مےٚ چھُ ییٚمہِ کھۄتہٕ زیادٕ تتہِ۔ تُہۍ یوٗتاہ مےٚ پیار محبت ٲسِو کران، مےٚ چھُ ییٚمہِ کھۄتہٕ زیادٕ۔ امہِ سۭتۍ چھِ أکِس کورِ مٲلِس ناٹہٕ کھسان، نتہٕ وتہِ ہا نہٕ رسوٗلِ کائنات فاطمہ سٕنٛدِ خانٛدرٕکۍ دۄہ کینٛہہ، تِہنٛدِ رخصتی دۄہ وتہِ ہا نہٕ رسوٗلِ نازنیٖن کینٛہہ۔ حتیٰ کہِ اگر تُہۍ تِم معاملہٕ بوٗزِو، تیٚلہِ ہیٚکہِ نہٕ تۄہہِ منٛز تہِ کٲنٛسہِ ہٕنٛز أچھ برداشت کٔرِتھ۔ ییٚلہِ نبی نبی کریم علیہ السلامن پنٕنۍ کوٗر گرِ کٔر۔ ؤنِو، ییٚمہِ ساتہٕ یہِ تٔمِس نٮ۪بر درٛاو، سۭتۍ سۭتۍ، یہِ تھٲیزیو تُہۍ یاد، تاجدارِ کائنات، از تام چھا کانٛہہ مول گوٚمُت کورِ سۭتۍ؟ نیبر ایور آسہِ تۄہہِ وُچھمُت، کٕہٕنۍ چھُنہٕ گژھان۔ مول چھُ آسان بِچارٕ یِمنٕے بُرِ یا آسان اَتھ بانن وانن رٲچھ۔ مگر ییٚلہِ نبی صٲبس کوٗر نٮ۪بر درٛاے، وۄنۍ یہِ کُس سوزٮ۪س؟ یہِ دَپہِ ہا أمۍ پننہِ خاندارنہِ، یعنی أمۍ سٕنٛزِ ماجہِ دَپٮ۪س، گژھ۔ أمِس چھِ حضرت خدیجۃ الکبریٰ تَمہِ برٛونٛہٕے گُزریمٕژ۔ یہِ وَنہِ ہا کٲنٛسہِ بٲیِس، أمِس چھُنہٕ کانٛہہ بویی فاطمہس۔ یہِ وَنہِ ہا بیٚنہِ، تَمہِ دۄہ ٲس نہٕ کانٛہہ بیٚنے، یِم بیٚنہِ سۭتۍ گژھان۔ اہن حظ، تیٚلہِ اَوَے چھُ پانے پننہِ کورِ گوٚمُت سۭتۍ رسول نازنین صلی اللہ علیہ وسلم۔ اور تتہِ پٮ۪ٹھ واپسی چھُ حضرت سیدنا صدیق اکبر فرماوان، ییٖتۍ بٔڑۍ اوٚش قطرٕ ٲسۍ نازنین چشمن گژھان جٲری۔ یہِ چھُ اکھ پیغام أکِس لڑکہٕ سٕنٛدِ خٲطرٕ کہِ نبی کریم علیہ السلامن چھُ حضرت شاہ ولایتس ووٚنمُت کنس تل۔ دوٚپنس، اگر یہِ بڑِ آسہِ ونان کینٛہہ، واپس ٲسِس نہٕ وۄتھان۔ اگر کُنہِ دۄہ ژھاران آسہِ، انکار ٲسِس نہٕ کران۔ اگر ضروٗرت کینٛہہ آسہِ، پانس آسہِ نہٕ، ژٕ ٲسۍ رسول خدایس پرٛژھان، بہٕ ہسا سوزان۔ توے کرٕ بہٕ پنٕنۍ کتھ أتی بنٛد تہٕ بہٕ پرٕ خطبہٕ، مگر یہِ کتھ تھاوٕ بہٕ اُمیدن عنایت صٲبس تہِ ؤنِتھ، یا تۄہہِ منٛز تہِ اگر کانٛہہ خاندار آسہِ، تٔمِس تہِ ؤنِتھ، اگر ژےٚ زندگی بہتر، وٕچھ حظ، انانیتس چھا کُنہِ جایہِ علاج؟ بہٕ چھُس، اتھ چھا کانٛہہ علاج؟ اتھ چھُنہٕ کِہیٖنۍ۔ ییٚلہِ تام تُہۍ ؤنِو بہٕ چھُس، توٚتام چھُنہٕ۔ ہاں، أکِس خاتوٗنہِ تہِ چھُ اکھ اہم حُکم، یہِ کتھ کٔرِتھ کرٕ بہٕ اختتام۔ سُہ چھُس یہِ، دوٚپٮ۪س، یہِ عنایت صٲب چھُے وۄنۍ ابوٗ ذر صدیقس، یہِ چھُے ژےٚ وۄنۍ حقہِ خۄداے۔ اگر خۄدایس بغٲر کٲنٛسہِ سجدٕ کرنُک حق آسہِ ہا، تیٚلہِ دِمہٕ ہا بہٕ حق، ژٕ ٲسۍ پننِس خاندارس کران۔ اچھا ٹھیٖک، فرمو تاجدارِ کائنات علیہ السلام، اگر کلہٕ پٮ۪ٹھ کھۄرس تام آسن أکِس کورِ، أکِس مہرازس، أکِس لڑکس خاندارس درٛٲمٕتۍ پاکہٕ دانہٕ، پتہٕ کرِ یہِ خاندارِنۍ أمۍ سٕنٛز زیٚوِ سۭتۍ صاف۔ میٲنۍ نبیَن دوٚپُس، تیٚلہِ تہِ وَسہِ نہٕ خاندار سُنٛد حق نکھٕ۔ توے کرٕ بہٕ عرض، اگر ابوٗ ذر صدیق میٲنۍ بیٚنہِ تہِ آسہِ میٲنۍ کتھ بوزان، تِمن کرٕ بہٕ عرض، ژےٚ چھُے ییٚتہِ پٮ۪ٹھ، ییٚمہِ نکاح پٮ۪ٹھ سٲری حُکمن اعلیٰ حُکم، سُہ چھُے ژےٚ پننِس خاندار سُنٛد۔ باپ اور بھائی اگر کچھ بھی کہے، یوٚتام نہٕ ژےٚ اجازت پننِس خاندار سُنٛد آسی، توٚتام چھُنہٕ مُمکِن چون گرِ نٮ۪بر نیرنس اجازت کینٛہہ۔ یہِ چھو ٲخٕر کتھ۔ نبی صٲبن فرمو صلی اللہ علیہ وسلم، ییٚمِس کورِ ژور چیٖز آسن، پانٛژھ وقت پرِ نماز۔ راتھ اوترٕ آسہِ تۄہہِ میٲنۍ اکھ ویڈیو کلپ وٕچھمُت، سۄ چھِ سخ کران شیر یِم لُکھ، تِکیازِ تتھ منٛز کٔر مےٚ یِمو نۄشو صرف وۄہوڑٕے یوت۔ وۄہوڑ کٔرٕکھ امہِ موٗجوٗب، مےٚ دوٚپُکھ، صُبحن ٲسۍزیو سُلہِ سُلہِ وۄتھان، پتہٕ ٲسۍزیو قرآن مجیٖد پران، پتہٕ ٲسۍزیو نماز پران۔ تُہۍ کیٛازِ چھِو یِمن زامن سۭتۍ کران مان مان؟ یُتُے چھُ مےٚ ووٚنمُت۔ اتھ پٮ۪ٹھ چھِ أڑۍ ونان، ہے، اگر پننِس گرس نظر دیٖہوس، أمِس کیٛاہ آسہِ گرِ، یِم کٔژِ بجہِ آسن پانہٕ، أمۍ سٕنٛز زنان کٔژِ بجہِ آسہِ وۄتھان۔ ہتہٕ تۄہہِ کتھ تور سنُن؟ تۄہہِ چھُوا سُلہِ وۄتھنس منٛز اسلام رٲضۍ کِنہٕ تۄہہِ چھُو اسلام ناراض؟ بہٕ چھُس عرض کران، تُہۍ ؤتھِو سُلہِ، تُہۍ کٔرِو نماز ادا، تُہۍ پٔرِو قرآن، تُہنٛدِس اتھ عزتس منٛز گژھِ وٲرِو گرس منٛز ہُرٮ۪ر۔ یتھ چیٖزس پٮ۪ٹھ تہِ چھِ ییٚتہِ کٔشیٖرِ منٛز نٮ۪ٹ پٮ۪وان۔ ییٚتہِ کیٛاہ ؤنِو؟ ییٚتہِ پٔرۍتو اتھ پٮ۪ٹھ تہِ فضوٗل خرچی چھِ اتھ خاندرن منٛز گژھان، تٔمِس مولویس تہِ نٮ۪ٹ۔ حق دِنہٕ ییٚتہِ وننہٕ کِہیٖنۍ۔ تہٕ بہٕ کرٕ أمِس بیٚنہِ گُزٲرِش، میٲنۍ نبیَن ووٚن صلی اللہ علیہ وسلم، دوٚپنس، ژور چیٖز ییٚلہِ آسنٕے، اکھ، پانٛژھ وقت نماز، دوٚیِم، ماہ رمضان چہِ روزٕ، ترٛیٚیِم، پننِس عزتس رٲچھ، ژوٗرِم، عنایت حسن صٲبس چھِ کرٕنۍ خدمت تہٕ اطاعت۔ حضرت، أمِس خاتوٗنہِ کیٛاہ میلہِ؟ فرمووُکھ، جنتٕکۍ ٲٹھو دروازو منٛز چھِ ٲٹھوَے کران تمنا، ییٚمہِ کِنۍ دِل ونہِ، تَمہِ کِنۍ گژھِ دٲخل۔ یہِ کوٗتاہ بوٚڑ انعام چھُ أکِس لڑکی خٲطرٕ۔ تہٕ بہٕ تھاوٕ اُمید انشاءاللہ یِمن دۄن بٲژن ہٕنٛدِ نکاحٕکہِ باپتھ تہِ، اور تۄہہِ نِش تہِ تھاوٕ بہٕ یِہوٚے اُمید، اگر میٲنۍ کتھ کانٛہہ صحیح آسہِ تۄہہِ باسیمٕژ، تتھ پٮ۪ٹھ کٔرِو تُہۍ عمل۔ اللہ تعالیٰ دی جزائے خیر انشاءاللہ۔ بہٕ کرٕ خطبہ نکاح پیش، اگر کانٛہہ ڈوٚکھ دِتھ چھُ، سُہ ترٛایہِ ڈوٚکھ یَلہٕ، تِکیٛازِ خطبہٕ چھِنہٕ ڈوٚکھ دِتھ بوزان کینٛہہ۔ اوٚتام اوس کٲشُر، کٲشرِس چلہِ، البتہ یتھ خطبس منٛز آسہِ، یہِ چھُو تۄہہِ وٲجِب بوزُن، مےٚ چھُ سُنت پرُن، تہٕ تُہۍ کٔرِو سماعت۔ یہِ اوس پانہٕ فرماوان رسول نازنین صلی اللہ علیہ وسلم۔ بسم الله الرحمن الرحيم. الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله عليه وعلى آله وصحبه أجمعين. أما أما بعد، أرسله بالحق بشيرا ونذيرا بين يدي الساعة، من يطع الله ورسوله فقد رشد، ومن يعصهما فإنه لا يضر إلا نفسه ولا يضر الله شيئا. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ونسأل الله أن يجعلنا ممن يطيعه ويطيع رسوله ويتبع رسوله ويتبع رضوانه. هن لباس لكم وأنتم لباس لهن. قال النبي صلى الله عليه وسلم: النكاح من سنتي، فمن رغب عن سنتي فليس مني، أو كما قال عليه الصلاة والتسليم. بارك الله فيكما وجمع بينكما بخير وأخرج منكما أطيب. بارك الله لنا ولكم في القرآن العظيم، ونفعنا بالآيات وذكر الحكيم، إنه تعالى كريم ملك بر رب رؤوف علي عظيم. یا اللہ، از دٲدۍ لدن دادٮ۪ن شفا۔ خدایا، مرض دارن مرضن شفا۔ ربا، قرض دارن قرضس ادا۔ حاجت مندن ہٕنٛدۍ حاجت روا۔ یا اللہ، یم جماعتُک نیک حاجت روا۔ کریما، یم ہسپتالن اندر بیمار تمن شفا، یم گرِ در بستر بیمار تمن شفا۔ ہا کریما، یُس اسہِ نکاح پوٚر، یہِ کر پننہِ دربار قبول۔ کریما، یِمن دۄن بٲژن کر ماے محبتٕچ زندگی عطا، ملنسارٕچ زندگی عطا۔ یا اللہ، ٲسِن وٕنکیٚنٕے ساتہِ حسن یِمن دۄنوٕنی بٲژن کر، یِم از تام غلطی سہو خطا گٔے، تِم کرُکھ معاف۔ ییٚتہِ یور کرُکھ دۄنوٕنی اصلُک ہدایت۔ حدیث پاکس منٛز چھُ نبی پاک علیہ السلامو فرمو، نکاح سۭتۍ چھِ پٔتِم گۄناہ گژھان معاف۔ أسۍ تہِ تھاوو اُمید انشاءاللہ یِمن دۄنوٕنی بٲژن ہٕنٛدۍ گۄناہ تہِ کٔرِن رب معاف، یِمن کٔرِن امن و امٲنی عطا، یِمن کٔرِن پانہٕ ؤنۍ لول تہٕ محبت عطا، یِمن دِیِن پانہٕ ؤنۍ سمجھ بوٗجُک توفیق۔ وٕنکیٚنٕے ٲسِن ساتہِ حسن، یِمن دۄنوٕنی بٲژن کٔرِن اولادِ صالح عطا۔ ہا کریما، یِم کورِ مٲنٛزِ دٲرِتھ، تِمن سوز رٕتۍ خریدار، یِمن سوٗزِ تِمن پوشناو، یِمن طمع تِمن جمع، یِمن عطا کٔرِتھ تِمن ہاو تِہُنٛد بہار۔ کریم ربا، یِم گُزرے تِمن کر مغفرت، اسہِ زِندن کر اصلُک ہدایت، حٲضرن ہٕنٛدٮ۪ن ارواحن مغفرت۔ یا اللہ، اسہِ زِندن اصلُک ہدایت، تِمن کر تورُک عالم جان، سانہِ خٲطرٕ بناو دۄشوے عالم جان۔ ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، پتو لاگن سہل تہٕ آسان، تمہِ وقتہٕ یٲری بر زبان جٲری، یِہے کلمہ معظم لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ اجمعین۔ اعجاز صٲب دپان نعت شریف زٕ بند پرٕ بہٕ تہٕ أسۍ سپدو رۄخصت أتھۍ سۭتۍ۔ لولہٕ چانہِ چھُس بہٕ بیمار ولو، یہِ تہٕ دیٖدن دِتا دیٖدار ولو۔ لولہٕ چانہِ چھُس بہٕ بیمار ولو، یہِ تہٕ دیٖدن دِتا دیٖدار ولو۔ خستہٕ گوٚمُت زُو میون ژےٚ پرٛاران۔ صبر کوتاہ مے کرُن چھُم، بر کوٚرتھم ٹوٹھ لۄکچار والو، ییٖتاہ دیٖدن، تیٖتاہ دیٖدار والو۔ خستہٕ محمد کھار لول چھُے ژےٚ پرٛاران، چانہِ برتل چھُے اَسہِ انتظار والو۔ ییٖتاہ دیٖدن، تیٖتاہ دیٖدار والو۔ لول چانہِ چھُس بہٕ بیمار والو۔ ییٖتاہ دیٖدن، تیٖتاہ دیٖدار۔